اَسَلامُ علیکُم وَرحمتہ اللہِ وَبَرکاتہوٗ. اَسہِ چھِ اُمید کہِ تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ اَصٕل پٲٹھۍ. اللہ تعالیٰ تھٲینو تُہۍ خۄش تہٕ ٹھیٖک. کَشمیٖری ایٖزی کُکِنٛگ منٛز بَناوو أسۍ آز فرٛایڈ رایس. اُمید چھِ تۄہہِ آزُک ویٖڈیو بِلکُل پَسنٛد. چلو کَرو أسۍ ویٖڈیو سِٹاٹ. تَمہِ خٲطرٕ چھِ اَسہِ گۄڈنٮ۪تھٕے نِمٕژ ییٚتٮ۪ن باسمٔتی رایس, یہِ چھِ اَسہِ تھٲومٕژ وَزناوٕنۍ. یَپٲرۍ کِنۍ لاگو أسۍ یَتھ پٮ۪ٹھ بانہٕ. اَتھ منٛز لاگو أسۍ آب. اَمہِ پَتہٕ کَرو أسۍ اَتھ یہِ باسمٔتی رایس ایڈ یُس اَسہِ وَزنٲوِتھ ٲس تھٲومٕژ. اَمہِ پَتہٕ چھِ اَسہِ یہِ 90% تَیار کَرٕنۍ یِتھَے پٲٹھۍ. تُہۍ ہیٚکِو وٕچھِتھ 90% گٔے یہِ کُک. أسۍ تھاوُن وۄنۍ یہِ ڈٲلِتھ. تَمہِ پَتہٕ لاگو أسۍ اَتھ پٮ۪ٹھ تٲو. اَتھ منٛز لاگو أسۍ تیٖل. أسۍ کَرو توٚتام ویٹ یوٚتام تیٖل گَرم گژھِ. تیٖل گوٚو گَرم. اَسہِ اوس گَنٛڈٕ اَکھ تھوٚمُت چاپ کٔرِتھ, تہِ کَرو أسۍ اَتھ منٛز ایڈ. گَنٛڈٕ چھِ اَسہِ کَرُن گولڈَن برٛاوُن. پَتہٕ کَرو أسۍ اَتھ نُن چَمچہٕ زٕ فُل ایڈ. اَمہِ پَتہٕ کَرو أسۍ اَتھ گازرِ ایڈ یِم اَسہِ گۄڈنٮ۪تھٕے آسہِ تھٲیمٕتۍ چاپ کٔرِتھ. تُہۍ ہیٚکِو وٕچھِتھ اَسہِ کِژھ پیٖسٕز چھِ یِمَن لۄکٕٹۍ لۄکٕٹۍ کٔرمٕتۍ. کَرو أسۍ یِم بِسمِ اللہ کٔرِتھ اَتھ منٛز ایڈ تہٕ کَرو أسۍ یِم تہِ اَصٕل پٲٹھۍ مِکٕس. پَتہٕ کَرو أسۍ اَتھ لیٚدرِ چَمچہٕ اَکھ ایڈ, مَرژٕوانٛگَن چَمچہٕ زٕ, گَرَم مَسالہٕ چَمچہٕ اَکھ تہِ کَرہوس ایڈ. کَرہوکھ یِم تہِ اَصٕل پٲٹھۍ مَسالہٕ مِکٕس. اَمہِ پَتہٕ کَرو أسۍ اَتھ تھوڑا آب ایڈ.
پَتہٕ کَرو أسۍ سبٕز عٲلہٕ اَکھ زٕ تہٕ بٕڈٕ عٲلہٕ اَکھ تہِ ایڈ. اَمہِ پَتہٕ نِیے أسۍ یَپٲرۍ کِنۍ رِستہٕ, یِمَن کَرو أسۍ لۄکٕٹۍ لۄکٕٹۍ پیٖسِز. تُہۍ ہیٚکِو وٕچھِتھ یِمَن کٔرۍ أسۍ لۄکٕٹۍ لۄکٕٹۍ پیٖسِز, یِم کَرووکھ أسۍ اَتھ منٛز ایڈ. اَمہِ پَتہٕ کَرو أسۍ یِم اَتھ سۭتۍ مِکٕس. اَمہِ پَتہٕ کَرو أسۍ اَتھ یہِ باسمٔتی رایس ایڈ یُس اَسہِ 90% آلرٔڈی ٲس تھٲومٕژ کُک کٔرِتھ, یہِ کَرو أسۍ اَتھ ایڈ. یہِ تہِ چھِ اَسہِ وۄنۍ اَتھ سۭتۍ اَصٕل پٲٹھۍ رَلاوٕنۍ. پَتہٕ تھاوو أسۍ اَتھ لِڈ سۭتۍ کَوَر کٔرِتھ پانٛژَن مِنٹَن. اَسہِ چھُ اَتھ وۄنۍ لو فٕلیم تھاوٕنۍ, لو فٕلیمَس پٮ۪ٹھ کَرو أسۍ یہِ پانٛژَن مِنٹَن تَیار. پانٛژھ مِنَٹ بعد تُلو أسۍ اَتھ وۄنۍ لِڈ تھوٚد. تُہۍ ہیٚکِو وٕچھِتھ ماشاء اللہ سٲنۍ فرٛایڈ رایس چھِ بِلکُل تَیار. فرٛٮ۪نٛڈٕس, اگرَے تُہۍ سٲنۍ أزِچ ریسِپی وۄنۍ پَسنٛد آسِوٕ آمٕژ, ویٖڈیو کٔرۍزیو لایِک شِیَر, سٲنۍ چَنَل تہِ کٔرۍزیو سَبسکرٛایب, کوٚمٮ۪نٛٹ سیٚکشَنَس منٛز دیٖزیو پَنُن فیٖڈ بیک. اِنشاء اللہ مِلو أسۍ نٮ۪کٕسٹ بیٚیہِ أکِس ویٖڈیوَس منٛز. توٚتانۍ تھٲیزیو أسۍ پنٛنٮ۪ن دۄہَن منٛز یاد. اللہ حافِظ.